ہمیں پتہ ہی نہیں أسۍ کوٚت چھِ وٲتمٕتۍ، أسۍ کتھ عالمس منٛز چھِ۔ بوٗزِو حدیث پاک، مستدرک حاکمس منٛز چھِ روایت، نبی پاک صلی اللہ علیہ وسلم فرمان، یأتی علی الناس زمان، لُکن پٮ۪ٹھ یی زمان، یجتمعون، تِمے گژھن جمع تہِ، فنکشن آسن، جمع آسن، ولیس فیہم مؤمن، مگر تِمو منٛز آسہِ نہٕ کٕہٕنۍ تہِ مومن۔ کیٛاہ آسہِ نہٕ؟ منافق آسن، فاجر آسن، بٔڑۍ بٔڑۍ گۄناہہِ کبیرہ کرن، یعنی کٲمل درجُک مومن آسہِ نہٕ کٕہٕنۍ۔ عبداللہ بن عباس دپان، ٲخر زمانس منٛز یۄس عقل آسہِ نا عقل، لُکن یِن عقلہٕ تھوٚد تُلنہٕ، عقلہٕ یِن تھوٚد تُلنہٕ۔ یہِ چھُ وۄٹہٕ تُلان کرکٹ میچس پٮ۪ٹھ، فٲیدٕ چھا کینٛہہ؟ ییٚتہِ چھِ گٔمٕتۍ لُکھ پھلوٲرۍ، پاگل چھِ گٔمٕتۍ زَن پاگل۔ تِتھ کٲٹھۍ چھِ وٕچھان میچ، حٲران چھُس بہٕ گژھان، یتھ اُمتس گوٚو کیٛاہ؟ نہ لینا، نہ دینا، نہ زانوکھ، نہ کانٛہہ رشتہٕ، نہ کینٛہہ، نہ اسلامی کٲم، ارے کچھ بھی نہیں، بے دینی سراسر۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، ابن ماجہس منٛز چھِ روایت، لتنکون کما ینکی التمر من اقفالہ فلیذہبن خیارکم ولیبقین شرارکم فموتوا ان استطعتم۔ کیٛاہ زبردست حدیث پاک، دھیان تھٲیِو مےٚ کُنتھ۔ ضروٗر بہ ضروٗر، یۄس یہِ اُمت چھےٚ نا میٲنۍ، اتھ یی چھانٹ دِنہٕ۔ کیٛاہ یی دِنہٕ؟ یعنی یِم اصل اصل چھِ نا، تِمن تُلہِ اللہ تعالیٰ تھوٚد۔ کیٛاہ تُلٮ۪کھ؟ یِتھ کٲٹھۍ اصل کھٔزٕر چھِ آسان، بیٚیہِ آسان ردی، خراب۔ أسۍ کٲشِر ژوٗنٛٹھ چھِنہ آسان، یہِ گوٚو گفٹ، یہِ گوٚو سُہ SF، یہِ گوٚو گِران۔ چھِنہ الگ الگ ریٹ، چھِنہ آسان الگ الگ۔ یِتھَے کٲٹھۍ، فلیذہبن خیارکم، یِم یتھ اُمتس منٛز آسان نا اصل اصل نیک روح آسان، تِم روزن نیران، تِم روزن مران۔ ولیبقین شرارکم، پتہٕ روزن باقٕے شریٖر، یِمن أنٛدرٕ حسد آسہِ، کینہٕ، أنٛدرٕ بغض، حُبِ دُنیا، حُبِ جاہ، حُبِ مال، بے نمازی، فاسق و فاجر، اللہ تعالیٰ سٕنٛدۍ باغی، بدکار، شرٲبی، سوٗد رٹن وٲلۍ، یِمے یِمے روزن باقٕے۔ اللہ تعالیٰ کرِ نہٕ یِہٕنٛز کٕہٕنۍ تہِ پرواے، کِہیٖنۍ نَے کرِ اللہ تعالیٰ۔ ہتا یِمن یِن طرح طرح قٕسمٕکۍ عذاب، آسمٲنی عذاب تہِ، زٔمیٖنی عذاب تہِ، پرٛٮ۪تھ کُنہِ قٕسمٕکۍ عذاب یِن۔ کیٛازِ؟ اتہِ ما چھُ اللہ تعالیٰ ہس پنٕنۍ خاص، ما تٔمِس پنٕنۍ خاص ٹٲٹھۍ چھِ، تِم ما چھِی وۄنۍ؟ اتہِ چھِ شریٖرٕے، یِمن ترٛٹہٕ ؤسۍتن، یِمن سہلاب ییٖتن، یِمن بُنیُل ییٖتن، یِمن کانٛہہ تہِ مُصیٖبت ییٖتن، اللہ تعالیٰ ہس چھنہٕ یِہٕنٛز ضروٗرتھٕے وۄنۍ۔ أسۍ چھِ تِموٕے منٛز، أسۍ چھِ تِموٕے منٛز۔ پتہٕ فرمووان نبی پاک صلی اللہ علیہ وسلم، فموتوا ان استطعتم۔ ہو، تمہِ ساتہٕ اگر تۄہہِ موت آووٕ نا، سُہ چھُو غنیٖمت، سُہ چھُو غنیٖمت۔ یعنی تتھ دورس منٛز چھُ مرُن غنیٖمت۔ کیٛازِ؟ انسان گوٚژھ نہٕ کُنہِ فتنس منٛز مُلوث گژھُن۔ یصبح الرجل مومن، صُبحن آسہِ انسان مومن، شامن آسہِ کٲفر۔ تیُتھ خطرناک دور آسہِ۔ وٕنکیٚن چھُ سُے دور۔ اگر ییٚتہِ سٲری چھِ وَنان، کیریَر بَناو سا، کیریَر بَناو سا، اگر قیامتُک دۄہ چھُ، فی یوم کان مقدارہ 50,000 سنہ، اگر قیامتُک دۄہ چھُ 50,000 ؤرین برابر، میانیو عزیزو، میانیو جگرو، میانیو یارو، امہِ خٲطرٕ چھُنہ کیریَر بَناوُن کینٛہہ۔ اگر دُنیاہَس منٛز کانٛہہ مُصیٖبت آو، اگر دُنیاہَس منٛز پکڑ چھِ گژھان، ییٚتہِ چھِ ہتہٕ بٔدی سُفٲرِش کران، مگر ییٚمہِ ساتہٕ حضرت اللہ رٹہِ نا، ییٚمہِ ساتہٕ حضرت اللہ، جب اس کی پکڑ ہوگی، ان بطش ربک لشدید، تتہِ چھُنہٕ پتہٕ کٕہٕنۍ تہِ بچاوان۔